شٲعری گوٚو مےٚ کَم اَز کَم 16-17 ؤری پٮ۪ٹھ لیکھان حظ. أسۍ چھِ یا شٲعری چھِ یہِ چھِ صوٗفیتَس صوٗفیت صوٗفیتٕکۍ بٲتھ چھِ أسۍ لیکھان. 16-17 ؤری حظ گٔے مےٚ لیکھان. یِمن 16-17 ؤرۍ ین منٛز کوٗتاہ مجموعہ گوٚو تۄہہِ تَیار؟ واریاہ مُشکِل. یِم جمع چھُ واریاہ مےٚ نِش, مگر پرابلِم چھِ اَسہِ بٕتھِ یِوان. یُس کَلچر اکیڈمی چھِ اَسہِ, تَتہِ گٔے أسۍ کِتاب پاس. یُس اَتھ منٛز اَسہِ چھا سردار اکھ ٹی ایس بالی, أمۍ کٔر اَسہِ ڈِسک آز بنٛد اکھ. یہِ چھُنہٕ اَسہِ سۄ ڈِسک دِوان کیٚنٛہہ 2015 پٮ۪ٹھ. یَپٲرۍ چھِ اَسہِ پرابلِم گژھان, یَپٲرۍ چھِنہٕ اَسہِ ماننہٕ یِم اَسہِ یِم پرٛیس وٲلۍ چھِ, یِم چھِ اَسہِ دَپان گۄڈٕ دِیو سا اَسہِ کَمپیوٗٹر ڈِسک, تٔتھۍ پٮ۪ٹھ نیرِ اَسہِ, مگر سُہ چھُنہٕ اَسہِ دِونُے. کِہربل اننت ناگ کا ایک نوجوان صوٗفی شاعر عرفان بشیٖر شیخ نے صوٗفی شاعری کا ایک مجموعہ تیار کیا تھا دیوان مدثر کے نام سے, جسے کلچرل اکیڈمی نے 2015 میں اپرو بھی کیا تھا. لیکن عرفان بشیر کا الزام ہے کہ کلچرل اکیڈمی کے ایک ملازم نے اس کی کتاب کی سافٹ کاپی نامعلوم وجوہات کی بنیاد پر روک رکھی ہے, جس کی وجہ سے وہ اس مجموعے کو شائع نہیں کر سکا. کُن چھُ کُن روز کُن بوز کَنو, وَنو منٛز وَن دِتھ کُنہِ وَتہِ پھیر, اَتھ کُنہِ رٕچہِ وَتہِ منٛز پَنٕنۍ دِتھ تَنو, وَنو منٛز وَن دِتھ کُنہِ وَتہِ پھیر. یا چھُ بیٚیہِ جایہِ لیوٚکھمُت, دِلَن بَجا تہٕ روزیکھ سایَس, آیَس دادِ یی رُتُے آے, مَرنہٕ برونٛٹھٕے پٮ۪تو ژٕ پایَس مایَس, اَدِ یی دۄد تہٕ چاے. واوٕ طوٗفانَس منٛز یُس رایَس, نیایَس تَتھ چھِ نیران نیاے, غفلہٕ دِل چھُ یُس اکھ رایَس, تھایَس تیٚلہِ کَتہِ دِلَس ژھاے, مَتہِ مہمان یِم راز کٔژ بایَس, ہایَس کُس یِم دِلچی راے. تُہۍ کَتھ زبٲنۍ منٛز چھُو یہِ لیکھان حظ؟ أسۍ چھِ لیکھان کٲشرُے یوت. کٲشرُے یوت اہن حظ, کٲشرِس منٛز چھِ أسۍ لیکھان. کیٛاہ اِنسپایریشن روٗز تۄہہِ شٲعری کِتھ کٔنۍ کٔروٕ تۄہہِ حظ؟ ایٚکچُؤلی اوس اَسہِ بُزرگن ہُنٛد یُن گژھُن گرس منٛز, تہٕ مےٚ اوس فقیٖر ڈوٗرِ روزان قٲدِر صٲب, اولی اوس سُہ روزان, مم صٲب ٲسۍ تٔمِس ناو یِتھ پٲٹھۍ وَنان. تہٕ سُہ اوس یور یِوان گژھان, تِمن دۄہن اوسُس بہٕ لۄکُٹ, تھٲڈس آسہٕ ہا بہٕ پران, سیکنڈس تھٲڈس. تِمنٕے سۭتۍ چھِ مےٚ بیعت کٔرمٕژ, تَنے پٮ۪ٹھ گوٚو مےٚ اَتھ سۭتۍ. اردوٗ دورٕکۍ شٲعر مطلب چھُس بہٕ کَم بوزان, زیادٕ چھُس بہٕ بوزان پرٛانہِ ہُنٛدُے. شمٲے صٲب چھُ, نیامہٕ صٲب چھُ, قٲدِر کیانہِ چھُ, لگ بگ چھِ 10-12 شٲعر یِمن ہُنٛد بہٕ بوزان چھُس. بوزان چھُس بہٕ سارنٕے ہُنٛد, مگر زیادٕ پَہم چھُس بوزان یِمنٕے 10-12 ہُنٛد. اکھ چیٖز اوس یِمن کلچر اکیڈمی والٮ۪ن سونٛچُن, یُس یِمن اَتہِ ہیڈ چھُ, تٔمِس نِش اگر یہِ کِتاب مین چھِ تَتہِ وٕنکٮ۪ن, تٔمِس اوس وٕچھُن یہِ کیازِ گٔے بریک, یہِ کیازِ رُکے, اَتھ کیاہ دٔلیٖل چھُ, فون نمبر چھُ دِتھ, سورُے چھُ دِتھ. تۄہہِ کٔرٕو نہٕ زٕہٕنۍ تہِ شِکایت؟ نہ حظ, بہٕ گوٚوُس نہٕ کیٚنٛہہ. کیازِ یَپٲرۍ چھُ اَسہِ, أسۍ چھِ موٚزوٗرۍ پیش اِنسان, اگر نہٕ کِہِنۍ وٕنکٮ۪ن چھُ واریاہ خرچات چھِ گژھان, کیٚنٛہہ چھِ گژھان, ہُپٲرۍ گٔے حالت تہِ خراب, یِم اَمہِ کِنۍ ہیٚکہِ نہٕ أسۍ وٲتِتھ تُکُن کیٚنٛہہ. مگر أمِس بالی صٲبَس چھِ أسۍ فون تہِ کَران, نَفر تہِ چھُ سوزان, أمِس چھُ رِشتہٕ دار اَکھ, سُہ چھُ مےٚ فرٛٮ۪نٛڈ, تٔمِس اَتہِ تہِ چھُس بہٕ شیٚیہِ سوزان, یہِ چھُنہٕ کانٛہہ تَوجہ دِوان. پانہٕ تہِ گژھِ بَچُن تہٕ وۄنۍ کیٛاہ چھِ تُہٕنٛز ڈِمانٛڈ حظ؟ میون ڈِمانٛڈ چھُ مین ڈِمانٛڈ چھُ یی, اَسہِ گژھِ اَمِچ یہِ ڈِسک گژھٕنۍ واپَس, أسۍ کَڑہاو یہِ پرٛنٛٹ کِتاب, باقٕے تہِ پَکہاو أسۍ برونٛٹھ کُن. یہ بات ہم نے کلچرل اکیڈمی کے سیکرٹری جناب عزیز حاجنی صاحب کی نوٹس میں لائی, انہوں نے اس معاملے کی جانچ کرنے کی یقین دہانی کی. متعلقہ حکام کی یاد دہانی کے لیے 9419016038 پر کال کریں تاکہ یہ مسئلہ فوری طور پر حل ہو جائے. بشارت امین, کشمیر انہرڈ کے لیے اننت ناگ سے.